السلام علیکم پیارے بچو، آج میں آٹھویں جماعت کے بچوں کو راجا جامبو لوچن کا تیسرا حصہ پڑھانے جا رہی ہوں۔ گوٚبرو، اَسہِ پوٚر پٔتمٮ۪ن دۄن حصن منٛز راجا جامبو لوچنس مُتعلق۔ راجا جامبو لوچن اوس اکھ بادشاہ اکھ۔ یہِ اوس نیک دِل تہٕ سخی بادشاہ۔ أمِس ٲسۍ لوٗکھ واریاہ خۄش۔ تہٕ یہِ پوٚر اَسہِ پٔتمٮ۪ن دۄن حصن منٛز۔ تہٕ یہِ اوس بَڑٕ نیک دِل تہٕ بَڑٕ سخی۔ تہٕ أمِس ٲسۍ لوٗکھ سٮ۪ٹھاہ، پَنُن رعایا أمِس اوس سٮ۪ٹھاہ خۄش۔ تہٕ یہِ پوٚر اَسہِ پٔتمٮ۪ن منٛز۔ دَپان راجا اوس کہانِیَن، قٕصَن، یِمَن ادبَن، ادیٖبَن، یِمَن ہُنٛد، ییٚتہِ یہِ شعر گویی ٲس چَلان، شاعر گویی، تَتھ منٛز، تِمَن جایَن اوس یہِ زبردست، اوس تِم چیٖز یہِ پَسنٛد کَران۔ وۄنۍ پَرو أسۍ گوٚبرو باقی ہَن، یَتھ منٛز بیٚیہِ کیٛاہ اوس أمِس راجاہَس، کُس کُس چیٖز اوس باقی پَسنٛد۔ اس راجا کے کئی قصے مشہور تھے، جن کا لوگ اکثر ذکر کرتے تھے۔ ایسا ہی ایک قصہ شکار سے متعلق ہے۔ کہا جاتا ہے کہ راجا کو شکار کا بہت شوق تھا۔ ایک مرتبہ وہ اپنے درباریوں کے ساتھ شکار کے لیے نکلا۔ کئی دنوں تک جنگل میں گھومتا رہا، مگر اسے کوئی شکار نہ ملا۔ وہ مایوس ہو کر ایک ٹیلے پر جا بیٹھا۔ ایک ٹیلے پر جا بیٹھا۔ تھوڑی دیر سستانے کے بعد راجا پھر شکار کے لیے چل نکلا۔ وہ شکار کی تلاش میں بھٹکتے بھٹکتے دور پہاڑیوں کی طرف جا نکلا۔ اچانک اسے ایک تالاب نظر آیا۔ اس نے تالاب کے قریب جا کر دیکھا کہ ایک شیر اور بکری اکٹھے تالاب سے پانی پی رہے ہیں۔ یہ منظر دیکھ کر راجا حیران رہ گیا اور سوچنے لگا کہ شیر جو بکری کو کھا جاتا ہے، کتنے پیار سے بکری کے ساتھ پانی پی رہا ہے۔ اس کے دل میں ہمدردی اور رحم کے جذبات نے جوش مارا اور اس نے ہمیشہ کے لیے شکار کرنا ترک کر دیا۔ اس نے عہد کیا کہ اب وہ کسی قسم کا شکار نہیں کرے گا۔ راجا نے جس مقام پر شیر اور بکری کو ایک ساتھ پانی پیتے دیکھا، وہاں ایک خوبصورت شہر بسایا اور اپنے نام پر اس شہر کا نام جامبو رکھا، جو رفتہ رفتہ جموں کے نام سے مشہور ہوا۔ راجا جامبو لوچن نے اس شہر میں کئی مندر بھی بنوائے۔ اسی زمانے سے یہ شہر مندروں کا شہر کہلانے لگا۔ ابتدا میں یہ چھوٹا سا شہر تھا، آبادی کم تھی، بازار بھی کم تھے۔ گوٚبرو، دَپان یہِ یُس یہِ راجا جمبو لوچن اوس، یہِ اوس، أمۍ سٕنٛدۍ قٕصہٕ چھِ واریاہ قٕصہٕ، مشہوٗر قٕصہٕ، یِم أمِس پننہِ زندگی منٛز ییٚلہِ یہِ بادشاہ اوس تِمن دۄہن یِم قٕصہٕ تِم چھِ واریاہ مشہوٗر تہٕ لوٗکھ چھِ آز تہِ تِمن گٔنٛزراوان محفلن منٛز، کُنہِ تہِ جایہِ تہٕ یہِ آسان محفلہٕ، تَتہِ چھِ أمۍ سٕنٛز یِمن قٕصہٕ یِوان وننہٕ۔ دَپان اکھ قٕصہ ہسا چھُ أمۍ سُنٛد، کسُنٛد؟ راجا جامبو لوچنہٕ سُنٛد۔ دَپان یہِ اوس بَڑٕ شوقیٖن کَمیُک؟ شِکار کرنُک۔ تہٕ یہِ اوس بَڑٕ، اوس أمِس شوق یِم شِکار کرنٕکۍ۔ تہٕ دَپان اَکہِ دۄہ گوٚو یہِ پننٮ۪ن یِمن مُلٲزمن سۭتۍ تہٕ درٛاو شِکار کرنہٕ خٲطرٕ۔ دَپان واریاہَن دۄہَن منٛز یُس یہِ راجا جامبو لوچن اوس، یہِ واریاہَن دۄہَن روٗد یہِ جنگلَس پھیران، مگر کانٛہہ شِکار میلیو نہٕ أمِس۔ تہٕ یہِ گوٚو مایوٗس تہٕ بیوٗٹھ أکِس جایہِ۔ کینٛہہ ٹایمَس کوٚڑ أمۍ دَم ہنا تہٕ رِلیکٕس ہیوٗ گوٚو تہٕ ووٚتھ تہٕ بیٚیہِ درٛاو کَمہِ خٲطرٕ؟ کہِ شِکار کرنہٕ خٲطرٕ۔ دَپان سُہ یہِ شِکار کران، پھیران پھیران ووت یہِ أکِس دوٗر أکِس پہاڑس پٮ۪ٹھ۔ اَتہِ پیٚیہِ أمِس نظر، اَتھ پہاڑس پٮ۪ٹھ وٲتِتھ پیٚیہِ أمِس نظر أکِس تالابس پٮ۪ٹھ۔ تہٕ یہِ تالاب، یہِ گوٚو اَتھ نزدیٖک تہٕ وٕچھُن اکھ سٕہہ تہٕ اکھ کٔٹ اِکٹھے چٮ۪وان ترٛیش۔ أکسٕے جایہِ چٮ۪وان ترٛیش۔ دَپان ییٚلہِ أمۍ یہِ وُچھ تہٕ یہِ گوٚو، یہِ منظر ییٚلہِ أمۍ وُچھ تہٕ یہِ گوٚو بَڑٕ حٲران تہٕ پریشان۔ کیٛازِ گوٚو؟ لوٚگ سونٛچنہِ۔ کیٛاہ لوٚگ شیرنہِ؟ دوٚپُن، یُس سُہ یِمَن ژھاوجٮ۪ن کھٮ۪وان چھُ، تُہۍ وُچھِو، یہِ کِتھ پٲٹھۍ چھُ پیارٕ سان أمِس سۭتۍ أکسٕے تالابَس منٛز ترٛیش چٮ۪وان۔ تہٕ أمِس آو دِلَس منٛز ہمدردی تہٕ جذبات تہٕ دوٚپُن، نہ، بہٕ ہسا ترٛاوٕ ہمیشہِ ہمیشہِ خٲطرٕ شِکار کَرُن۔ بہٕ مارَکھ نہٕ یِم جانوَر کینٛہہ، تِکیٛازِ ییٚلہِ أمۍ یہِ وُچھ، سٕہہ تہٕ ژھاوٕج أکسٕے جایہِ تہٕ أکسٕے تالابَس منٛز ترٛیش چٮ۪وان، دوٚپُن، نہ، بَس، أزکہِ پٮ۪ٹھ مارَکھ نہٕ بہٕ یِم جانوَر کینٛہہ۔ أمۍ کوٚر وعدٕ، دوٚپُن، نہ سا، بہٕ کَرٕ نہٕ وۄنۍ شِکار زٕہٕنۍ، بہٕ کَرٕ نہٕ وۄنۍ شِکار زٕہٕنۍ۔ ییٚلہِ أمۍ دَپان اَتھ شہرَس ہسا بَسو أمۍ اَتی، یۄس یہِ راجا، کیٛاہ اوس أمِس ناو؟ راجا جامبو لوچَن۔ دَپان أمۍ ہسا تھوٚو، بَسو اَکھ شہر اَتہِ، یَتھ ناو تھوٚو أمۍ جامبو، تھوٚو أمۍ اَتھ ناو۔ دَپان آز کال چھِ، دَپان وارٕ وارٕ پیوٚو اَتھ جامبو پٮ۪ٹھ ناو جموں، یُس آز تہِ واریاہ مشہوٗر چھُ۔ یہِ سُہ جاے جموں، اَصلی کیٛاہ اوس اَتھ ناو؟ اَتھ اوس ناو جامبو۔ تہٕ وۄنۍ پیوٚمُت چھُ اَتھ وارٕ وارٕ ناو کیٛاہ؟ یہِ گوٚو وۄنۍ جوٚمۍ شہر سۭتۍ مشہوٗر۔ دَپان راجا جمبو لوچَن ہسا اوس، أمۍ بَنٲومٕتۍ چھِ واریاہ مَندَر۔ کیٛاہ چھِن بَنٲومٕتۍ؟ واریاہ مَندَر۔ دَپان تَوَے اوس اَتھ شہرَس أسۍ وَنان، کیٛاہ ٲسۍ وَنان تَمہِ زمانہٕ؟ مَندرَن ہُنٛد شہر۔ دَپان گۄڈٕنٮ۪تھ اوس یہِ لۄکُٹ مۄکُٹ شہر اَکھ، تہٕ واریاہ لۄکُٹ بازار، آبٲدی ٲس واریاہ کَم تہٕ بازر ٲس واریاہ اَتہِ کَم۔ اچھا بَچو، بِہِو خۄدایَس حوالہٕ۔